السلام علیکم دوستو، راتھ گوٚو کشمیٖرس منٛز اکھ خانٛدر۔ یُتھُے مہرنہِ اوس نا نیرنُک وقت، یُتھُے تٔمِس بیٚیِس گرس منٛز اوس گژھُن، لیکن تِمو گرٕ والیو کیٛاہ کوٚر، تہِ چھُنہٕ آز تام کشمیٖرس منٛز کٲنٛسہِ کوٚرمُت پننِس خانٛدرس منٛز۔ لیکن یِمو تھوٚو اکھ مثال قٲیِم، تُہۍ ؤنۍزیو یِمو کوٚرا ٹھیٖک کِنہٕ غلط؟ میانہِ حساب کوٚرُکھ ٹھیٖک، تُہۍ تہِ ؤنۍزیو نا پنٕنۍ راے، یِمو کوٚرا ٹھیٖک کِنہٕ غلط؟ یہِ چھُنہٕ آز تام کوٚرمُت کشمیٖرس منٛز کٲنٛسے، یہِ یِمو کوٚر۔ وٕچھِو تُہۍ گۄڈٕ video clip. Video clip start کرنہٕ برونٛہہ اگر نہٕ چینل چھو سبسکرائب کٔرمٕژ، ضروٗر کٔرۍزیو سبسکرائب۔ وٕچھِو تُہۍ مزیٖد ویڈیو کلپ۔ وٕچھِو تۄہہِ ویڈیو کلپ، یِمو دوٚپ، دوٚپُکھ، أسۍ تہِ ہٮ۪کو سانگ ؤنِتھ، أسۍ تہِ ہٮ۪کو بٲتھ ؤنِتھ خانٛدرس منٛز، لیکن اَسہِ دوٚپ، تہِ چھُ گۄناہ۔ لیکن اَسہِ اوسُکھ آمُت منع کرنہٕ، اس لیے مہرنہِ ہُنٛد حُکُم چھُ یا یِہُنٛد گرٕ والہِ سُنٛد حُکُم چھُ، نعت پٔرِو سا۔ یِمو پوٚر پتہٕ، یِوان وٕچھِو کیٛاہ ٲسۍ یِم وَنان، یِمو کوٚرا یہِ ٹھیٖک کِنہٕ غلط، تہِ ؤنۍزیو کمنٹ سیکشنس منٛز۔ اَمہِ سۭتۍ گٔے سٲری خۄش، یہِ ویڈیو کلپ گٔے واریاہ وایرل کشمیٖرس منٛز۔ باقٕے تُہنٛز کیٛاہ راے چھےٚ، ضروٗر ؤنۍزیو کمنٹ سیکشنس منٛز۔ کیٛاہ سارنٕے پزِ یی کرُن کِنہٕ نہ؟ تہِ ؤنۍزیو ضروٗر۔ باقٕے دِیِو اجازت، اللہ حافظ۔